क्रेम मथान क्रेम पे क्रेम है छकन मथानी तो चल क्रह नारी जेबाई बताइए वन हसालो करी से बहन वल जल्दी سیریس گژھان کیٛاہ تھامَتھ یِم چھِ پَکناوان أمِس جلدی جلدی ہارنَس چھِ گژھان اٮ۪مبُلٮ۪نسہِ ہٕنٛز ڈاکٹر صٲب أمِس نی ویکسیٖن کٔرِتھ جلدی ہے أمِس کیٛاہ ویکسیٖن کَرو یَتھ ہا چھُ درٛجہِ کھۄتہٕ تہِ ہوٚل
یہ گوڑ سوز کر تو سسا نے مور اخ یوت کر بو گوڑ ٹوٹ سوز میں جا کو ڈاکٹر صاحب اے چا ساتا بے بونی چے شکر میں سٹ ٹنگ دے جس ٹنگ دے سا کر کر سا بات کر بات اے دسا گھن دن تا دسا گھن دن تا تے چھو دا شلے جا او قسم بیرو کی شنی سودی گسان تھا میں لیڈر گوڑ ٹوٹ سوز ٹوٹ ڈاکٹر صاحب پور ڈاے کلو یہ کتنا لیپٹن چائے چیوان لیپٹن چائے کس چیوان تب کھول مجھے تھوت ٹرس وس کر بہت مشک بنے بچے گوڑا ٹرس بس ٹوٹ گو فٹ پگہ صبحے نیو تھی ٹوٹ وال گھر تھی منس کر ٹیسٹ اگر ٹوٹ گزرا نا تیل أنزو نا یور کہین اگر یہ ٹھیک ہونا تیل دپزو باقین نتہ یہ میون اتھ فلال کہین ٹھیک چھنا مگر کتھا کتھ دپے اسہ گو فیس بک لاگ یت لاک ڈاونس مز کامیاب مے چھ یقینی گسان بلیو چھ مے گسان آزا ایکس واریاہ کل سمکھن اچھا ون دہ یم چکرے یت کریں سکول بند ٹولپ یل کال آسو گا مانس بل بیک دار ٹولپ بیدا ڈمپنگ کل کس چمپنگ دپان تمس موجس ون تمس کرین ہونی ہند شوش یس رامانی کشتال کال تہ لاک ڈاؤن پگہ تہ لاک ڈاؤن کس مزہ آز اس ژٕ وچھ واہ خدا کُس بہار چھ پوش تیری صورت نگاہ میں پھرتی رہے پلس ژٕ وچھ أسۍ کیاہ چھِ ژےٚ زوتان ہے مےٚ پیٚن وۄنۍ مےٚ باسان کاش نمبر أسۍ ہے نیرو وُنۍ اگر ٹوٹھ بوزِ نا سۄ چھُم تھوٚمُت دُکانس اگر سُہ اورٕ آو سۄ دِ مےٚ دُ کِلوٗ پرواے مینٛگ دٲرِتھ مےٚ رایہِ پتہٕ وس تہِ مےٚ یی نہٕ پتہٕ گرِ چھِ وسٕے اتھِ ہے نہ مےٚ چھُ اورٕ ٹوٹھ پکان خبر میون چراغ بیگ تپال دیو پارکن منٛز کیاہ چھُ بِہِتھ ٹوٗلِپس منٛز کیاہ چھُ بِہِتھ خبر یہِ کۄس چھِ أمِس سۭتۍ بہٕ دِمے نظر گۄڈِ رُخسانٕے کوٗر چھا ڈاہ یہِ پَنٕنِس رُخسان نہ ڈاہ ژٕ کیاہ گٔے مےٚ باسان ڈاہ ژےٚ چھِ وۄنۍ بٔڑِس مگر ڈٔرمٕتۍ غلام بابا چھا یونیورسٹی پران ہُتہِ سری نگر گۄڈٕ چھِنہٕ یہِ فیس بُک لاو تہِ کِہینۍ مےٚ دوٚپ أمِس کڑٕ بہٕ توتہِ پونٛسے وۄنۍ نیرے بہٕ ژھٕلۍ ژٕلِتھ اتھ ماجہِ سُنٛد مول سون نوٚو ویٖڈیو أسۍ چھِ اُمید کران تۄہہِ آسہِ یہِ ویٖڈیو صحیح پسنٛد آمُت باقٕے چھِ أسۍ تۄہہِ یِہے گُزٲرِش کران سون ویٖڈیو ٲسِو سورُے وٕچھان اینڈس تامَتھ واریاہ دوس چھِ تِم آسان یِم زَن سون ویٖڈیو چھِ پٕلے کران پَتہٕ چھِ تِم اینڈس تامَتھ وٕچھان کِہینۍ اس لیے کٔرِو سون ویٖڈیو ٲسِو فُل وٕچھان بیٚیہِ ٲسِو گۄڈٕنیٚتھ لایک کران بیٚیہِ ٲسِو شِیر کران کومینٹ ٲسِو کران بیٚیہِ کٔرِو سون چینل سبسکرایب بیٚیہِ ٲسِو بیل آیکن کران ضروٗری أکیاہ ییٚمِس چراغ بیگس بَرے اوترے فیٖس پٮ۪ٹھے گٔے سکوٗلٕے بنٛد وۄنۍ اگر بَرِ آسان بنٛد بہٕ بَرن نہٕ فیٖس کِہیٖنۍ